واے خۄدایا، رمضان تہِ چھُے چلان، مگر مےٚ چھُنہٕ کٕہٕنۍ پونٛسہٕ چندس منٛز۔ کالہٕ کوٚر اَسہِ 3.5 سۭتۍ اِفتِیار۔ سحر ٹایمس چھُ پٮ۪وان کمٕے بتہٕ پھوٚلہ کھیوٚن۔ اوٹ انہٕ ہا، مگر أڑِس کِتھ چھِنہٕ پونٛسَے۔ خۄدایا، سٲری چھِ آز پننہِ فیملی سۭتۍ خۄش، مگر بہٕ چھُس پریشان۔ خۄدایا، یے نوٗرُک رٮ۪تھ اوس، وۄنۍ دِ سا آز توتہِ کینٛہہ۔ السلام علیکم۔ وعلیکم السلام۔ نٮ۪ماز پٔرتھو؟ اوا، نٮ۪مازے پٔرٕم۔ ژےٚ وَنیٛاے مےٚ یہِ اوٹ أنۍ زِ، کوٚت اَنیوتھٕ؟ پونٛسَے نے بَنے، بہٕ کَپٲرۍ اَنہٕ ہا پَتہٕ اوٹ؟ تٔمِس وَنیٛاے مےٚ، أمِس یَوٕ گٔیوس کامہِ وَنٛدَس۔ اَوا۔ دوٚپُن، مےٚ چھُنہٕ آز کِہیٖنۍ۔ اَوا۔ تہٕ 500-600 دۄہ گژھن تہٕ پَتہٕ ترٛاوَے بہٕ۔ اَدٕ سُہ دَپیٛاومَے کالہٕ، وۄنۍ اَنیٛاے پَتہٕ۔ دُکاندارَس گٔیاوُس بہٕ کھٔزٕر اَننہِ، دوٚپُن، مےٚ چھُ ہوٚکھی یوت کھٔزٕر، مگر بہٕ چھُس نہٕ یِم وۄزُم کٕننٕے۔ اَدٕ ژےٚ چھَتھ یِہوٚے وۄزمَس پٮ۪ٹھ تھٲومٕژ نظر۔ کینٛہہ کامہِ دۄہ کٔرۍ زِ ماہِ رمضان، تِم تہٕ کِہیٖنۍ کَران۔ ہے، رحمتُک رٮ۪تھ اوس، کینٛہہ کٲمہ کَرِ ہا۔ بہٕ ہا گژھٕ پگہہِ پٮ۪ٹھ کامہِ، بہٕ گژھٕ ہا تٔمِس خۄجہِ صٲبَس نِش، بہٕ وٕچھٕ سُہ ما کَرِ ہا تَتہِ مدتھا وَدتھا کینٛہہ۔ اگر سُہ کٲنٛسہِ کینٛہہ دیُت نا، وۄنۍ وٕچھِ تٔمۍ خۄجہِ صٲبَن تہٕ بہٕ اَنَے شامَن کھٔزٕر ؤزٕر۔ چاے ژھٔرٕے۔ سۄ تہِ ٲس یِژھٕے آب ہِش سۄ چاے، دۄد۔ چَنہٕ سۭتۍ نَے گوٚو نہٕ روزدار، روزدار چھُ آسان تھاوُن نفسَس سۭتۍ۔ توبہ، توبہ۔ ژےٚ وَنان کالہٕ بہٕ اَنَے کھٔزٕر، أنۍ تو پَتہٕ۔ تہٕ کِہیٖنۍ نہٕ، آز اَنے، لَگیو، آز گژھِ ضروٗر، دوٚپُن نہ آز، دوٚپُن آز اَنے۔ آز اَنے بہٕ شامَن چھِ ضروٗرت یہِ کھٔزٕر۔ ژےٚ وَنیو سحرَن تہِ کیٛاہ تام، اِفطارَن تہِ کیٛاہ تام پھیرٕنۍ۔ آز بَناوو نہٕ أسۍ، آز اَنہٕ نہٕ بہٕ شامَن دۄد کِلوٗ، راتھ اَنے اَسہِ اوٚڑُے پاو آز۔ تہٕ بہٕ سحر چھُس روزان ژۄچہِ پھِرِ روزدار۔ آز اَنہٕ نہٕ بہٕ ژھوٚرُے، آز اَنہٕ نہٕ بہٕ کِلوٗ دۄد، آز بَناوو أسۍ پھیٖرِنۍ تہِ، بیٚیہِ چیٚیہِ سحرَس یہِ دۄد پاو۔ ژےٚ ووٚن یہِ پٔتِم ژور دۄہ وَنان بہٕ اَنہٕ کِلوٗ دۄد۔ پونٛسَے ما چھُ آسان، پَتہٕ چھُنہٕ تٔمِس دِنۍ۔ ژٕ کر وۄنۍ کٲم اَکھ ہو، ژٕ کر کٲم، ژٕ گژھ وۄنۍ تِم کامہِ دۄہَس آز 3:30 ووتُے راتہٕ پٮ۪ٹھ بِہِتھ۔ مَسیامَس منٛزٕے گژھٕ بہٕ پگہہِ پٮ۪ٹھ کامہِ، بہٕ وٕچھٕ وۄنۍ ما بَنہِ کینٛہہ۔ اچھا، نیر گژھ، نیر۔ بہٕ اَنَے سامان، وۄنۍ گژھِ بہٕ گۄڈٕ ہُمِس نِش، بہٕ وٕچھٕ تِم پونٛسہٕ دارِ نا مےٚ سُہ بُتھِ۔ تُل تیٚلہِ گژھ، بہٕ پَرٕ نٮ۪ماز، نٮ۪ماز۔ تُل، تُل۔ اَوا، اَوا۔ تہٕ کیٛاہ چھُکھ کران یارٕ؟ تہٕ ڈیٖل کٔرٕن ژےٚ پَتہٕ کَنفٔرمٕے؟ بہٕ چھُس وَنان چھُکھ کیٛاہ مۄہنیو ژٕ؟ تہٕ رۄپیہِ لَچھِچ ڈیٖل، ژےٚ کٔرٕتھ سۄ کینسَلٕے۔ دۄہَس منٛز زینہٕ ہا رۄپیہِ لَچھ۔ فٲیدٕچ کَتھ ییٚلہِ ژٕ آسان چھُکھ کران یی باورٕگی۔ نہ، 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 کِہیٖنۍ پَرواے چھُنہٕ، کِہیٖنۍ پَرواے، ژٕ مہٕ بَر ٹٮ۪نشَن کینٛہہ۔ ژےٚ ووٚنُے مےٚ، ژٕ تھاو دوستَس پٮ۪ٹھ بَروسہٕ۔ ہاں؟ تہٕ کیٛاہ چھُکھ وَنان پاک پاک؟ ییٚلہِ نہٕ سۄ پَتہٕ دوٚیِم ڈیٖل گٔے ژےٚ کَنفٔرٕم ژےٚ سۭتۍ۔ آ، سۄ چھِ 10 لَچھَن ڈیٖل چھِ، زیادٕ تہِ چھِنہٕ کینٛہہ۔ اَوا، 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 اَوا۔ ہے، کر سا 2 مِنَٹ لوٚت، کیٛاہ سا چھِ ژےٚ یوٗت؟ ڈیٖل چھَنا وٕنکٮ۪س چَلان، تُہۍ چھِوا یہِ، چھِو یِہوٚے ٹٮ۪نشَن اَنان تُلِتھ۔ وَن ژٕ، وَن ژٕ، ہے، آے خبر کُس مۄہنیوٗ آے اَپٲرۍ نا۔ ہے، تفریٖقہ ماہِ رمضانَس منٛز چھِ آسان یِہوٚے، یِمَے پَتہٕ یِمَے قٕصہٕ۔ تہٕ نیٖرِو، کٔرِو کٲمہ کَرا کُنہِ جایہِ۔ ہے، غریٖب، یَتھ کیٛاہ وَنان، أمیٖر مۄہنیوٗ ما وٕچھو کُنہِ جایہِ تہٕ گژھِ نَس اَتھٕ دارَن دارَن۔ تہٕ نیر کر کٲمہ کَرا کُنہِ جایہِ یارٕ، وَن ژٕ۔ ژےٚ وٕچھُکھ بوٚڑ مۄہنیوٗ یِوان تُکنُے۔ ہتا وَنَکھ کیٛاہ، وۄنۍ وَنہوکھ کیٛاہ، وَنہوکھ کیٛاہ؟ ژٕ وَن مےٚ۔ وۄنۍ چھُ مےٚ وۄنۍ کَرُن معاوضہٕ۔ یَپٲرۍ حظ ہے وۄنۍ۔ تُل، تُل سا، ڈیٖل چھِ کَنفٔرٕم، تُل ژٕ ڈَن۔ تُل، تُل۔ اچھا، تُل، بہٕ کَرے پَتہٕ فون نا۔ تُل، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ وَن سا، کیٛاہ حظ؟ تُہۍ چھِو علاقَس منٛز بٔڑۍ مۄہنی۔ آ، چھُ اللہ تعالیٰ ہَس کُن شُکُر۔ خۄدایَن جان سوٗزمُت۔ شُکُر، شُکُر ذاتَس کُن۔ بِزنِس کار چھُ چلاوان اَصٕل پٲٹھۍ۔ شُکُر ذاتَس کُن، شُکُر ذاتَس کُن۔ یِمَن محلہٕ کٮ۪ن یِمَن غریٖبَن کُن تہِ وٕچھان۔ ہا؟ أسۍ چھِ خۄدایَن بَنٲومٕتۍ غریٖبٕے۔ آز چھُ ہا، ژٕ وَن تہٕ مےٚ یارٕ کَتھ اَکھ۔ چھُ محلُک محلَے غریٖب، وۄنۍ ما گژھٕ بہٕ گرٕ پَتہٕ گرٕ پھیرنہِ، ہے، ژےٚ ما چھِ ضوٚرَتھ، ژےٚ ما چھِ ضوٚرَتھ؟ نہ، تہِ ہن حظ چھُ پوٚز، مگر یہِ چھُنہٕ آز نوٗرُک رٮ۪تھ۔ اگر تُہۍ 1 رۄپَے دِیِو، 70 رۄپیہِ۔ ہے، وَلہٕ سا، کینٛہہ نہ حظ چھُ آسان، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ مےٚ چھُ گرِ عیال فاقہٕ رٮ۪وان، اگر وۄنۍ کینٛہہ مدد آسہِ کٔرِو، خۄداے۔ ہے، وٕنکٮ۪س چھُے نہٕ مےٚ کِہیٖنۍ، اگر پوٚز پیٚیہِ۔ بہٕ چھُسے نہٕ تھاوان چندس منٛز پونٛسہٕ وونٛسہٕ کِہیٖنۍ۔ پتہٕ یی زِ شامن ژیٖرۍ اِفطار کٔرِتھ۔ بہٕ اَنہٕ اِفطارَس سۭتۍ اَنہٕ بہٕ کھٔزٕر، نیٚچوٗ اوسُم ژھانڈان کھٔزٕر، تٔمِس ٲسۍ أنۍ تِم دِنۍ۔ ہے، نیر سا دُکاندارس ہسا، میون ناو اوس خۄجہِ صٲبن ووٚن، نیر سا گژھ سا، نیر سا۔ نیر سا۔ سُہ کَتہِ زانہِ دُکاندار؟ نیر، بہٕ تھاوے فون کٔرِتھ أمِس، نیر۔ ہے، یِوان تفریٖق تُلنہِ نو، ماہِ رمضان چھِ آسان یِمے دروازٕ پٮ۪ٹھ ٹھُکراے تُجمٕژ یِمو۔ ہتو دِمو تۄہہِ، دِمو، دۄہس چھِ یِوان ستھ۔ پتہٕ دِمہٕ ہا ژےٚ، دِمہٕ ہا ژےٚ، دِمہٕ ہا، پتہٕ کٔمِس دِمو؟ آ، یہِ گوٚو مُصیٖبت۔ کٔرِو کامہِ، کٲمہ کارا کٔرِو کُنہِ جایہِ۔ ہے، پاگل گٔیہ چھِو کران گُمرِ۔ خبر أمۍ خۄجہِ صٲبَن ہے وَنیٛاو، بہٕ کَرٕ أمِس فون، خبر کَرِ ہا سا پَتہٕ فون أمِس دُکاندارَس۔ مےٚ چھُ باسان دُکان چھُ یِہوٚے، یوٚتھُے گژھٕ بہٕ أمۍ سٕے نِش۔ السلام علیکم۔ وعلیکم السلام۔ غلام کاک، ٹھیٖک چھا؟ اَوا، شُکر، ٹھیٖک لٔگیو؟ اَوا، لٔگیو ٹھیٖک پٲٹھۍ۔ ژٕ کَتہِ وَنیٛاس حمیٖد صٲبا واریاہ کٲمہِ میٲنِس دُکانَس پٮ۪ٹھ اوسُکھ یہِ گۄڈٕ یِونُے۔ تہٕ بہٕ آوُس تہٕ خۄجہِ صٲبُن کوٚرُے نا ژےٚ فون۔ کٔمۍ خۄجہِ صٲبَن؟ یُس خۄجہِ صٲب چھُ یہِ ہاو۔ ہَتو، ییٚتہِ چھِ گامَس منٛز ہَتھ خۄجہِ صٲب۔ وۄنۍ چھا پَتہ کٔمۍ خۄجہِ صٲبَن عبدالرشیٖد زَن، عبدالرشیٖد صٲب، یہِ چھُ عبدالرشیٖد۔ ہَتو، کُس عبدالرشیٖد لَگہِ ہا وۄنۍ؟ مےٚ نَے فونٕے کوٚر کٲنٛسہِ۔ ییٚمِس ژور ٹرٛک چھِ پنٛنے۔ سُہ ہَنا چھُ مےٚ پَتہ، عبدالرشیٖد زانان ہے بہٕ اَصٕل پٲٹھۍ، مگر مےٚ کوٚر نہٕ لَگیو ؤنِتھ فون وون کِہیٖنۍ۔ تو تٔمی ووٚن بہٕ کَرَس فون، یورٕ گژھٕ۔ اَدٕ تار چھُنَے ووٚنمُت، کیٛاہ کَتھ قٕصَس پٮ۪ٹھ کَرِ یہِ فون، ژٕ وَن مےٚ۔ پٔزی کوٚر نَے مےٚ فونٕے۔ نا، لَگیو مےٚ نَے کوٚرنُے نہٕ۔ تو تٔمۍ وَنہِ نیر گژھ تٔمِس نِش، بہٕ دَپَے تٔمِس، أمِس دِ ٲٹھ بیگ تہٕ بیٚیہِ کھٔزٕر، بیٚیہِ مَرژٕوانٛگَن تہٕ نوٗن۔ تو نا، نا، مےٚ نَے کوٚرُے یُتھ فونٕے نہٕ آو مےٚ کُنہِ ساتہٕ۔ تیٚلہِ وَنو تۄہہِ ماہِ رمضانَس منٛز حظ اَپُز مےٚ۔ تیٚلہِ چھُے ٹھٹھٕ کوٚرمُت ماہِ رمضانَس منٛزٕے لَگہِ ہا ؤنِتھ۔ ژےٚ کیٛاہ اوسُے ضوٚرَتھ؟ ژےٚ کیٛاہ اوسُے ضوٚرَتھ؟ وَلہٕ کیٛاہ وَنو، عیال اوسُم کالہٕ فاقے اِفطار ٹایمَس سٲرسٕے ترٛیش جمع تہِ کوٚر اِفطار، سحرَس اوس نہٕ۔ اچھا، اچھا۔ اوس نہٕ سحرَس، اوس ہاکھ کھیوٚن۔ وَلہٕ مگر ٲٹھ بیگ چھُے نہٕ وۄنۍ کینٛہہ، باقٕے سامان بَنی، ٲٹھ بیگ چھُے نہٕ کینٛہہ۔ مگر مےٚ چھِنہٕ آز پونٛسَے۔ پونٛسہٕ چھِی نہٕ، اَدٕ تیٚلہِ کِتھ کٔنۍ، تیٚلہِ کیٛاہ چھُکھ کٲمٕژ ژٕ یور؟ 10-15 پونٛسَے۔ پونٛسَے مگر لَگہِ ہا وۄنۍ، بہٕ چھُس دُکان، وَزنَس پٮ۪ٹھ چھُس نہٕ بہٕ تَمہِ آیہِ کار کَران کینٛہہ۔ چھِ پَے، آز اوس مگر آز اوس نوٗرُک رٮ۪تھ، برکتُک رٮ۪تھ اوس، اگر وَلہٕ کینٛہہ چھُنہٕ پَرواے، بہٕ دِمَے سودا، مگر پونٛسہٕ دِزِ ڈیٹَس پٮ۪ٹھ برابر۔ 15 دۄہَن چھُ پرٛارُن۔ وَلہٕ بہٕ پرٛارَے 10-15 دۄہ پرٛارَے بہٕ۔ مگر کینٛہہ چھُیا، ساے چھیا کینٛہہ نقدٕے؟ ساے نہٕ آسُن کِہیٖنۍ، بہٕ دِمہٕ ہا ژےٚ پَتہٕ سورُے ہَن 15، ییٚلہِ 15 دۄہ گژھن۔ وَلہٕ کینٛہہ نہ چھُنہٕ پَرواے، وَلہٕ مےٚ چھِ مگر ٲٹھ بیگ بَنی نہٕ کینٛہہ، کَمٕے سودا بَنی کَمٕے۔ یُس ہَن وۄنۍ نیرِ سُہ ہَن نہِ۔ ییٖژاہ ہَن چھے تیٖژاہ ہَن اگر دی ہا کُن۔ اَدٕ کینٛہہ چھُنہٕ پَرواے، وَلہٕ وَلہٕ مےٚ نہِ، وَلہٕ آز۔ شفا، خۄداے کٔرِنۍ برکت دُکان۔